السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، مُزمل احمد ڈار، یُس زن سرینگرٕ کہِ شالٹنگ علاقُک روزن وول چھُ اوسمُت، تہٕ مُزمل صٲبُن ایج چھِ ٲسمٕژ صرف 13 ؤری۔ دوستو، یہِ چھُ سُے مُزمل صٲب یُس زن آز برونٛہہ کینٛہہ رٮ۪تھ پننہِ گرِ اوس درٛامُت، مگر پتہٕ اوس نہٕ یہِ واپس پنُن گرٕ ووتمُت کینٛہہ۔ وۄنۍ چھِ آز أمۍ سٕنٛز ڈیڈ باڈی رِکَوَر گٔمٕژ سرینگرس منٛز۔ مُزمل صٲبنہِ ماجہِ ہُنٛد وَنُن اوس کہِ یہِ ہسا اوس پکان اَسہِ کینٛژھن تِمن لڑکن سۭتۍ یِم نہٕ زن ٹھیٖک ٲسۍ أہنٛدِ زندگی ہٕنٛدِ خٲطرٕ کینٛہہ، تہٕ توے کرے مےٚ أمۍ تٔمِس پٮ۪ٹھ تھوڑا شرارت۔ وٕنکیٚس چھُ سوشل میڈیاہس پٮ۪ٹھ مُزمل صٲبنہِ ماجہِ ہُنٛد اکھ ویڈیو کلپ واریاہ تیزی سان پوٗرٕ کشمیٖرس منٛز وایرل چلان، یتھ منٛز سۄ ونان چھِ کہِ أکِس مٲلِس ماجہِ ہُنٛد حق روٗد نہٕ وۄنۍ یوٗتاہ تہِ کہِ تِم ہٮ۪کن نہٕ وۄنۍ پننِس معصوٗم بچس صحیح وتھ تہٕ غلط وتہِ منٛز فرق ہٲیِتھ۔ دوستو، سۄ ویڈیو کلپ تہِ ہاوو تۄہہِ بہٕ، مگر تمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس تہٕ کشمیٖر کٮ۪ن بچن ہٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل چھُ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تمہِ پتہٕ کرو أتھۍ ویڈیوس منٛز برونٛہہ کُن مزید کتھ۔ بچہِ چھُ آسان نعمت، یہِ چھُ ژےٚ سمجھُن۔ مےٚ چھُ سوزان ڈوٚکھ، سُہ چھُ مےٚ ڈوٚکھ، مےٚ بیٚہمہٕ بہٕ، خانٛدار ما بیٚہمہٕ بہٕ، توتہِ کَرَم سُے، یِم کورِ چھِ لُکَن مال۔ ییٚمۍ ماجہِ تہِ اوس تَمہِ وِزِ محبتَنٕے بَچَس روب کوٚرمُت، مگر أزکٮ۪ن بَچَن چھُ صبر کَم۔ مزید کیٛاہ چھِ وجوہات؟ پُلیٖسَن کوٚر ڈیڈ باڈی پوسٹ مارٹم تہِ۔ آز 3.5۔ ترٛےٚ کورِ چھِ وۄنۍ أمِس، ترٛےٚ کورِ چھِ، اولاد اوس کُنُے نیٚچوٗ اوس۔ تہٕ مزید تُہٕنٛز تہِ چھِ راے، یُس تہِ مول موج یہِ ویٖڈیو چھُ وٕچھان، یہِ چھِ موج وٕنکیٚنَس پریشان، تہٕ مےٚ کیٛازِ کوٚر تَمہِ وِزِ تٔمِس روب تٔمِس بَچَس؟ تُہۍ وٕچھِو اَکھ غلطی، بَچہٕ سُنٛد غلط قدم تُلُن تَمہِ پَتہٕ۔ تہٕ مزید تہٕ ڈیڈ باڈی وٕچھِتھ راتھ یُتھُے یِم فیملی ڈیڈ باڈی وٕچھ، مول گوٚو آیڈٮ۪نٹِفاے کرنہِ، ماجہِ وٕچھُن۔ اچھا، راتھ کٲنٛسہِ سٔمِتھ، بیٚیہِ ٲس بنیان، بیٚیہِ اوس پینٹ لٲگِتھ۔ سُے درٛاو مےٚ أتھی، مےٚ أتھی درٛاو گرِ۔ مےٚ کوٚرمَس روب، مےٚ ووٚن، "ژٕ کیٛازِ آوَکھ لٔڑکَن سۭتۍ پھیران؟ بہٕ آسہٕ نا مُدثر بھایا ژےٚ نِش تہِ، مےٚ یَوٕ روو مےٚ یہِ بَچہٕ۔ آسہِ نہٕ کِنہٕ نہ؟" مےٚ ترٛوو تھانَس منٛز تہِ رپورٹ، تَنہٕ پٮ۪ٹھ وٕچھ مےٚ کِہیٖنۍ نہٕ۔ راتھ کوٚروٕ تۄہہِ یہِ لایِو کوٚر اَسہِ۔ لایِو کوٚروٕ تۄہہِ۔ پَتہٕ چھِ مےٚ یہِ ہَش وَنان، وَنان چھِ یِتھ کٔنۍ چھِ دٔلیٖل۔ مےٚ دوٚپُس، "پَکھ، أسۍ گژھو توٗرۍ۔" تۄہہِ کِتھ کٔنۍ گوٚو پَتہٕ شک، یہِ گژھِ سونُے مُزمِل آسُن؟ تۄہہِ کوٚروٕ مےٚ واریاہ فون تہِ، یہِ ما چھُ سون بَچہٕ؟ مےٚ ووٚن ہَشہِ، ووٚن، "وَلہٕ، أسۍ دِمو نظر۔ أسۍ چھِ پانہٕ بَچہٕ وٲلۍ۔" مےٚ ووٚنُس، "وَلہٕ، أسۍ دِمو نظر۔" تَتہِ وٕچھ مےٚ بنیان پینٹ، بیٚیہِ وٕچھ مےٚ تٔمِس کَن ژٔمِتھ۔ مےٚ دوٚپُس، "بوبا، یِہوٚے چھُ مےٚ تاوَن پیوٚمُت۔ یِہوٚے چھُ مُزمِل۔" شکلہِ تَل پرٛزنووُن نہٕ کینٛہہ۔ شکلہِ تَل نہٕ کینٛہہ، بیٚیہِ کھۄرٕ تَل، بیٚیہِ یَتھ ڈٮ۪کَس، بیٚیہِ اوس سُہ کَن ژٔمِتھ۔ یہِ کَمہِ تٲریٖخ اوس ژوٚلمُت تۄہہِ نِش؟ تۄہہِ کیٛاہ اوسوٕ تَمہِ وِزِ تٔمِس بَچَس؟ کوٚر مےٚ روب۔ مےٚ دوٚپُس، "ژٕ کیٛازِ آوَکھ لٔڑکَن سۭتۍ پھیران؟" ٹھیٖک۔ اَہَن حظ۔ دوستو، یہِ ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، یَتھ ویڈیوَس منٛز چھُس بہٕ کشمیٖر کٮ۪ن پیرنٹن تہٕ بیٚیہِ تِہنٛدٮ۪ن بچن دۄشوٕنی یہِ رِکویسٹ یژھان کرٕنۍ کہِ یِم تہِ زن کشمیٖرٕکۍ پیرنٹ چھِ، تِم ہیٚیِن سا پننِس صبرس کٲم، تِکیازِ تِہنٛز کانٛہہ غلطی ہیٚکہِ تِمن یِتھِس مُصیٖبتس منٛز ترٲوِتھ۔ بیٚیہِ چھُس بہٕ سۭتی تِہنٛدٮ۪ن اولادن تہِ یہِ رِکویسٹ یژھان کرُن کہِ مٲلِس ماجہِ ہُنٛد پیارٕے یوت چھُ سُہ چیٖز یتھ پٮ۪ٹھ نہٕ أکِس بچس زٕہٕنۍ تہِ پزِ شک کرُن۔ بیٚیہِ چھُ أکِس مٲلِس ماجہِ ہُنٛد یہِ حق تہِ کہِ سُہ تھایہِ أکِس بچس پٮ۪ٹھ نظر کہِ میون بچہٕ کوٚت چھُ گژھان تہٕ تٔمۍ سُنٛد فرینڈ سرکل کیُتھ چھُ، تِکیازِ وٕنکیٚس چھِ سانہِ سوسایٹی منٛز واریاہ غلط چیٖز چلان۔ دوستو، فی الحال اوس سون یہِ ویڈیو یوٚتام تام، مگر یتھ ویڈیوس مُتعلق دِیٖزیو تُہۍ پنٕنۍ پنٕنۍ راے کومنٹن منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو تُہۍ یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔوِس أکِس ویڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔